آسہِ یَتھ بَچنَس منٛز کورِ مول آمُت. یِم کورِ رٔنٛگۍ آسن پریشان. کَم آسہِ یَتھ مجلِس منٛز آمُت کانٛہہ کورِ مول یُس کورٮ۪ن ہٕنٛدِ نِکاح باپَتھ آسہِ پریشان. کَم آسہِ بے اولاد آمُت یُس پنٛنہِ اولاد رٔنٛگۍ آسہِ پریشان. کَم آسہِ میٛانہِ رۄبا مےٚ خطا کار گۄناہ گار ہاوکار ییٚمِس پنٛنٮ۪ن گۄناہَن کُن نظر ٲسۍ یَتھ مجلِس تہٕ مسجِدِ لایق آسہِ نہٕ. مگر بہٕ چھُس رۄبا وَنان اگر آز تٔمۍ سُنٛدُے ژٕ قبوٗل کَرَکھ کیٛازِ ژے ووٚنُتھ بہٕ چھُس گۄناہ گارَس دۄیہِ لَٹہِ وَنان لَبیک تہٕ لَبیک. اگر ژٕ حٲضِر تہٕ حٲضِر چھُکھ وَنان میٛانہِ خۄدایا بہٕ چھُس دَپان چھُ پَنُن تاجدار رۄب چھُ آسان آسمانہِ اَولَس پٮ۪ٹھ آلو کَران. چھا کانٛہہ ریٖزِق ژھارَن وول تَس کَرٕ بہٕ ریٖزِق عطا. چھا کانٛہہ گۄناہَن مغفرت ژھارَن وول تَس کَرٕ بہٕ گۄناہَن مغفرت. چھا کانٛہہ پنٛنِس پانَس ہدایت منٛگَن وول تَس کَرٕ بہٕ آز ہدایت. ہر رۄبا یَتھ منٛز چھِ جوانَن